توے ووٚن مولوی صٲبن، دوٚپُن، پژھِ تہٕ یژھِ سان گژھِ پرُن یہِ لا الہ الا اللہ۔ مولوی انور رحمت اللہ علیہ۔ دوٚپُن، پژھِ تہٕ یژھِ سان گژھِ پرُن یہِ لا الہ الا اللہ۔ دِلہٕ پٮ۪ٹھ شاہس سۭتۍ کھالُن یہِ لا الہ الا اللہ۔ بیٚیہِ کیٛاہ وَنہٕ؟ دپان انورا مرشد کاملن ووٚن یہِ، اللہ چھُ مولا شہنشاہ۔ کانٛہہ چھُنہٕ نذر و نیازُک حقدار، کانٛہہ چھُنہٕ طوافُک حقدار، کانٛہہ چھُنہٕ دعا منٛگنُک حقدار سوائے حضرت رب العالمین۔ يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعدما أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والذي جاء بالصدق وصدق به أولئك هم المتقون. لهم ما يشاءون عند ربهم، ذلك جزاء المحسنين. وقال النبي صلى الله عليه وسلم: ويل للذي يحدث بالحديث ليضحك به القوم فيكذب، ويل له، ويل له. وقال عليه الصلاة والسلام: من كذب علي متعمدا فليتبوأ مقعده من النار. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا. ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا واسعا وشفاء من كل داء. اللهم اشفنا واشف مرضى المسلمين. اللهم اشفنا واشف مرضى السائلين. اللهم اشفنا واشف مرضى الحاضرين الغائبين. رب ارحمهما كما ربياني صغيرا. اللهم رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. وصلى الله على النبي الكريم وعلى آله وصحبه أجمعين. آمين يا رب العالمين. ؤلِو سٲری رچھو اللہ اکبر أسۍ وچھس اندر۔ ؤلِو سٲری رچھو اللہ اکبر أسۍ وچھس اندر۔ قرآنس تھپھ کرو محکم، نبی رٹہون پنُن رہبر۔ قرآنس تھپھ کرو محکم، نبی رٹہون پنُن رہبر۔ کرو انکار طاغوتن، پھرو رخ ذاتِ پاکس کُن۔ کرو انکار طاغوتن، پھرو رخ ذاتِ پاکس کُن۔ تسٕندِ طرفہٕ زانو خٲر، تسٕندِ طرفہٕ زانو شر۔ تسٕندِ طرفہٕ زانو خٲر، تسٕندِ طرفہٕ زانو شر۔ قرآنس تھپھ کرو محکم، نبی رٹہون پنُن رہبر۔ کرو رسمن رواجن ہٕنٛز حکمرٲنی ختم بالکل۔ کرو رسمن رواجن ہٕنٛز حکمرٲنی ختم بالکل۔ بناوو سنت نبوی پنٕنۍ زینت، پنُن کلچر۔ بناوو سنت نبوی۔ پنٕنۍ زیٖنت، پنُن کلچر۔ قرآنس تھپھ کرو محکم، نبی رٹہُن پنُن رہبر۔ مسلمان روزنُے مقصد، بناوو زندگٲنی ہُنٛد۔ مسلمان روزنُے مقصد، بناوو زندگٲنی ہُنٛد۔ کرو اتھ مقصدس قربان پنُن زُو جان سیم و زر۔ کرو اتھ مقصدس قربان پنُن زُو جان سیم و زر۔ ؤلِو سٲری رچھو اللہ اکبر أسی وچھس اندر۔ قرآنس تھپھ کرو محکم، نبی رٹہُن پنُن رہبر۔ صلی اللہ تعالیٰ علیہ وسلم۔ سٲری حمد و ثنا، سٲری تعریف، تمام قسمٕچ بزرگی تہٕ برتری اللہ رب العالمینس لایق تہٕ سزاوار، یُس رب کائنات، ییٚمہِ کائناتُک پالن ہار، سون رزق رسا، سون مشکل کشا، سون حاجت روا، سون فریاد رس، ییٚمۍ رب کائناتن ییٚمہِ کائناتُک آسمان و زمین، بحر و بر، چرند پرند، نباتات، جمادات، شجر و حجر تہٕ جن و انس یتھ کائناتس اندر تنہِ تنہا تخلیق فرمو۔ یُس رب رحمان پننِس الوہیتس، پننِس ربوبیتس اندر، پننٮ۪ن اسماء و صفاتن اندر لا شریک، لا مشیر، لا وزیر تہٕ یکتا۔ اور رب العالمین سٕنٛدِ امہِ توحیدٕچ گوٲہی دِنۍ، یہِ چھِ عظیٖم عبادت۔ اللہ رب العالمین سُنٛد توحید مانُن، رب کائناتٕے پننٮ۪ن عباداتن ہُنٛد حقدار تہٕ مستحق زانُن، سُے زانُن پنُن مأویٰ و ملجا، تٔمۍ سٕنٛدے خٲطرٕ پرٛٮ۪تھ کُنہِ قٕسمٕچ عبادت خاص کرٕنۍ اور تٔمۍ سٕنٛدسٕے دربارس اندر یِتھ پننٮ۪ن مصٲیبن، پننٮ۪ن بیمارٮ۪ن، پننٮ۪ن مشکلاتن ہُنٛد ازالہ طلب کرُن۔ یہِ چھِ أکِس بندے مومنس تہٕ بندے مسلمانس اکھ عظیٖم خصوٗصیت۔ اور اسلام تہٕ ایمان چھُ تقاضہٕ کران أکِس انسانس اتھ ایمانس، اتھ اسلامس تہٕ اتھ توحید کِس معاملس اندر پٔزیور پنُن پان پیش دیُن کٔرِتھ۔ اکھ مشہوٗر حدیث مبارک، امہِ حدیث مبارکُک راوی تہِ بڑٕ مشہوٗر صحابی جلیل حضرت انس ابن مالک رضی اللہ تعالیٰ عنہ۔ صحیح البخاری یس اندر اونمُت امام بخاری رحمۃ اللہ علیہن یہِ حدیث مبارک۔ فرماوان، اکہِ موقعہٕ اوس رسول اکرم صلی اللہ علیہ وسلم سوارِ پٮ۪ٹھ سوار سپدِتھ اور أمِس کائنات کِس شاہ سوار محمد رسول اللہ صلی اللہ علیہ وسلم ہس پتہٕ کَنۍ ٲسۍ أتھۍ سوارِ پٮ۪ٹھ تشریف اشرف تھٲوِتھ حضرت معاذ ابن جبل رضی اللہ تعالیٰ عنہ۔ أمِس حضرت معاذ رضی اللہ تعالیٰ عنہ ہس فرمووُکھ، اے معاذ، واللہ انی احبک۔ اے معاذ، قسم ہٲیِتھ چھُے ونان رسول اکرم صلی اللہ علیہ وسلم، ژےٚ سۭتۍ چھُ محبت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان حضرت معاذ رضی اللہ تعالیٰ عنہ ہس گٔے مخاطب، فرمووہس، یا معاذ، اے معاذ گوبرا رضی اللہ تعالیٰ عنہ۔ دپان پٔتۍ کِنے دیُت حضرت معاذ رضی اللہ عنہن جواب، فرمووُن، لبیک و سعدیک یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض چھُس حٲضِر۔ یا رسول اللہ صلی اللہ علیہ وسلم، حٲضِر حض چھُ حضرت معاذ رضی اللہ تعالیٰ عنہ، مےٚ خٲطرٕ کیٛاہ حُکُم؟ فرماوان، دوٚیمہِ لٹہِ فرمووُکھ، ہنا خاموشی کٔرِتھ، دوٚیمہِ لٹہِ فرمووُکھ، یا معاذ، اے معاذ رضی اللہ تعالیٰ عنہ۔ دپان، مےٚ کوٚر دوٚیمہِ لٹہِ تہِ عرض، لبیک و سعدیک، بہٕ حض چھُس حٲضِر حُکُم بجا اننہٕ خٲطرٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ حضرت انس ابن مالک رضی اللہ عنہ کرن بیان، دپان، برابر فرمو ترٛیٚیہِ پھِرِ یِتھے پٲٹھۍ رسول اکرمن صلی اللہ علیہ وسلم ہن حضرت معاذ ابن جبل رضی اللہ تعالیٰ عنہس۔ ترٛٮ۪نوَیی لٹہِ ووٚن حضرت معاذ رضی اللہ تعالیٰ عنہن، لبیک و سعدیک، بہٕ حض چھُس حٲضِر، مےٚ خٲطرٕ کیٛاہ حُکُم؟ حُکُم بجا اننہٕ خٲطرٕ چھُ تیار حضرت معاذ ابن جبل رضی اللہ عنہ۔ فرماوان، ترٛیٚیہِ لٹہِ آلو کٔرِتھ گوٚو مےٚ مُخاطب رسول اکرم صلی اللہ علیہ وسلم۔ فرمویم، ول بوز، وٕچھ کیٛاہ ٲسٕے نصیحت کرٕنۍ رسول اکرم صلی اللہ علیہ وسلمس۔ فرمویم، ما من احد یشہد ان لا الہ الا اللہ، یُس اکھ اَتہِ بندو اندرٕ اقرار کرِ، یُس اکھ اَتہِ پزِ دِلہٕ تصدیق کرِ، ان لا الہ الا اللہ، کانٛہہ چھُنہٕ عباداتن ہُنٛد حقدار سوائے حضرت اللہ، کانٛہہ چھُنہٕ نذر و نیازُک حقدار، کانٛہہ چھُنہٕ طوافُک حقدار، کانٛہہ چھُنہٕ دعا منٛگنُک حقدار سوائے حضرت رب العالمین۔ وان محمدا رسول اللہ صلی اللہ علیہ وسلم، یُس پزِ توحید پتہٕ میانہِ پزِ رسالتٕچ گوٲہی دِیہِ، یُس مےٚ رب العالمینس سۭتۍ وحدہ لا شریک ماننہٕ پتہٕ ربس تنہِ تنہا معبود برحق ماننہٕ پتہٕ مےٚ مانہِ تسُنٛد رسول صلی اللہ علیہ وسلم، صادقا من قلبہ، پزِ دِلہٕ، صدقہٕ دِلہٕ سان، یُس پزِ دِلہٕ اقرار کرِ، ان لا الہ الا اللہ وان محمدا رسول اللہ، یُس پزِ دِلہٕ اقرار کرِ، کانٛہہ چھُنہٕ عباداتن مستحق سوائے حضرت اللہ، اور توحید پتہٕ مانہِ رب سُنٛد آخری رسول محمد رسول اللہ صلی اللہ علیہ وسلم، صادقا من قلبہ، پزِ دِلہٕ۔ فرماوان، حرم اللہ علیہ علی النار۔ یِتھِس شخصس پٮ۪ٹھ چھُ نارِ جہنم کوٚرمُت حرام ذاتِ پاکہِ حضرت اللہ، یُس پزِ دِلہٕ توحید کِس معاملس اندر یُس پنُن پان پٔزیور دی پیش کٔرِتھ، یُس توحید پتہٕ رسالت کِس معاملس اندر دی پنُن پان پٔزیور پیش کٔرِتھ، تٔمِس فرمووُکھ، حرم اللہ علی النار۔ یُتھ شخص چھُ کوٚرمُت نارِ جہنمس حرام ذاتِ پاکہِ حضرت اللہ۔ توے ووٚن مولوی صٲبن، دوٚپُن، پژھِ تہٕ یژھِ سان گژھِ پرُن یہِ لا الہ الا اللہ۔ مولوی انور رحمت اللہ علیہ دوٚپُن، پژھِ تہٕ یژھِ سان گژھِ پرُن یہِ لا الہ الا اللہ۔ دِلہٕ پٮ۪ٹھ شاہس سۭتۍ کھالُن یہِ لا الہ الا اللہ۔ بیٚیہِ کیٛاہ وَنہٕ؟ دپان، انورا مرشد کاملن ووٚن یہِ، اللہ چھُ مولا شہنشاہ۔ مرشد کامل گوٚو مراد محمد رسول اللہ۔ انورا مرشد کاملن ووٚن یہِ، اللہ چھُ مولا شہنشاہ۔ آبِ توحیدُک پیالہ چُن یہِ لا الہ الا اللہ۔ فرموہم، یُس توحیدُک کرِ اقرار، یُس توحیدٕچ دی گوٲہی، امہِ پتن دی گوٲہی، وان محمدا رسول اللہ صلی اللہ علیہ وسلم۔ مگر یہِ توحیدٕچ تہٕ میانہِ رسالتٕچ گوٲہی آسہِ نہٕ صرف زبٲنۍ ہٕنٛدٮ۪ن لفظن تام محدوٗد کینٛہہ۔ بلکہ شرط چھُ صادقا من قلبه۔ یہِ گژھِ آسٕنۍ پزِ دِلہٕ گوٲہی۔ یہِ گژھِ آسُن اتھ گوٲہی پٮ۪ٹھ أکِس انسان سُنٛد دِل مصداق۔ أکِس انسان سُنٛد دِل گژھِ آسُن گوٲہی دِوان اتھ توحیدس تہٕ رسالتس پٮ۪ٹھ۔ فرمووُکھ، حرم اللہ علی النار۔ یِتھِس شخصس چھُ اللہ تعالیٰ انعام اعزاز بخشان۔ یِتھِس شخصس چھُ اللہ تعالیٰ فرماوان رسول اکرم صلی اللہ علیہ وسلم سٕنٛزِ زبٲنۍ، فرماوان چھُس، ژےٚ پٮ۪ٹھ چھُ جہنم حرام کوٚرمُت ذاتِ پاکہِ حضرت اللہ۔ حمد و ثنا پتہٕ ٲسِن درود و سلام بر ذاتِ اقدس خیر الانام محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ہس، یِم سٲنۍ رہبر اعظم، یِم سٲنۍ وتہٕ ہاوٕکۍ، یِمو زندگی ہٕنٛدِس ہر معاملس، ہر لحظس تہٕ لمحس اندر یتھ امتس خٲطرٕ مکمل رہبری تہٕ رہنمٲیی ہُنٛد کردار پیش کوٚر۔ یِمو اسہِ تام رب العالمین سٕنٛدۍ احکامات، تسٕنٛز معرفت، تسٕنٛز بڑٲیی، کبریٲیی بنفس نفیس واتنٲو۔ بعد از حمد و ثنا تہٕ درود و سلام، پٔتمہِ جمعہ ٲسۍ أسۍ بوزان پزرس متعلق، زبٲنۍ ہُنٛد قول و قرار، امیُک پزر، امِچ کیٛاہ چھِ اہمیت تہٕ افادیت یتھ امتس، تہٕ کوتاہ چھُ تاکید کوٚرمُت گۄڈٕ رب العالمینن، تمہِ پتہٕ رسول اکرمن صلی اللہ علیہ وسلم ہن، ییٚمہِ امت کٮ۪ن مسلمانن، اہل ایمانن، مومنو مسلمانو، پننہِ زبٲنۍ ہُنٛد قول، لفظ، پننہِ زبٲنۍ ہُنٛد قرار تہٕ قول ٲسۍزیو پزرس پٮ۪ٹھ مبنی تھاو۔ پٔتمہِ جمعہ بوٗز اَسہِ اَتھ پٮ۪ٹھ کیٛاہ اہمیت، اَمِچ افادیت، اَتھ پٮ۪ٹھ اجر و ثواب، تہٕ کوتاہ چھُ کوٚرمُت یَتھ اُمتس تاکید رسول اکرمن صلی اللہ علیہ وسلم ہن۔ آیت کریمہ پٔر مےٚ، یۄس زن پرٛٮ۪تھ جمعہس اندر چھِ أسۍ بوزان، خطبہ مسنونہس اندر رب فرماوان، یا ایھا الذین آمنوا اتقوا اللہ، با ایمانو مسلمانو، کھوژِو اللہ تعالیٰ ہس، وقولوا قولا سدیدا، بیٚیہِ ییٚلہِ کتھ کٔرِو، سۄ کٔرۍزیو صاف تہٕ سیوٚد کتھ، مبنی بر حق کٔرۍزیو کتھ۔ حقس پٮ۪ٹھ روٗزِتھ کٔرۍزیو پنُن کلام۔ رب چھُ فرماوان، یصلح لکم اعمالکم، ییٚلہِ تُہۍ پننہِ زبٲنۍ ہُنٛد پزر ہٲیِو، کیازِ اپُز ونُن چھُ، یہِ چھُ کبیرہ گۄنہن اندر۔ اپُز ونُن، یہِ چھُ یتھ اُمتس اندر کبیرہ گۄنہن اندر شمار کوٚرمُت رسول اکرمن صلی اللہ علیہ وسلم ہن۔ یُس زن مےٚ پٔتمہِ جمعہ حدیث مبارک بوزنٲومیو، فرمووُکھ، اکبر الکبائر، اکھ گٔے بٔڑۍ گۄناہ، بیٛاکھ گوٚو بڑیو منٛز تہِ بٔڑ بار گۄناہ۔ قول الزور، اپُز کلام، کذب بیانی، یہِ چھُ یتھ اُمتس اندر کبیر گۄناہ شمار کران رسول اکرم صلی اللہ علیہ وسلم۔ اور سٲری انبیاء کرام ٲسۍ پٔزۍ زٲرۍ۔ اور رب العالمینس پتہٕ یِم پٔزۍ زٲرۍ کائناتس اندر، تِم گٔے انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین۔ اور یِمن انبیاء کرامن اندر تہِ سرِ فہرست ییٚمہِ اُمتُک سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ مشہوٗر واقعہ یُس زن رسول اکرم صلی اللہ علیہ وسلم سٕنٛزِ زندگی مبارکس سۭتۍ واقعہ چھُ رونما سپدان۔ یہِ چھُ وحی نٲزِل گژھنہٕ کٮ۪ن ابتدٲیی ایامن اندر یہِ واقعہ رونما سپُدمُت۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم مکہ چہِ سرزمیٖنہٕ اندرٕ ہنا دوٗر پہن ٲسۍ گژھان، غارِ حِرہس اندر ٲسۍ پنٕنۍ ذاتِ مبارک رُکاوان۔ یہِ اوس سُہ دور ییٚلہِ وُنہِ نبوت ٲس نٲزِل گژھنَے رسول اکرم صلی اللہ علیہ وسلم ہس۔ نبوتُک اعلان اوس گژھنَے، وحی ٲس نٲزِل گژھنَے۔ مکہ کٮ۪ن حالاتن پٮ۪ٹھ اوس سٮ۪ٹھاہ ترس لبان، سٮ۪ٹھاہ ترس کھٮ۪وان رسول اکرم صلی اللہ علیہ وسلم۔ امہِ پتہٕ ٲسۍ غارِ حِرہس اندر بِہِتھ گژھان عبادت کرنہِ رب العالمین سٕنٛز۔ اور ییٚمہِ دۄہن 40 وُہُر ووت رسول اکرم صلی اللہ علیہ وسلم سٕنٛز ذاتِ مبارک، ییٚلہِ رب العالمینن جبریل علیہ الصلوۃ والسلام سوٗز، مےٚ چھُ ونُن، انبیاء کرامن ہُنٛد پزر، تمِچ گوٲہی پننٮ۪ن نِش تہٕ وۄپرن نِش۔ پتہٕ کیٛاہ چھِ یتھ اُمتس تاکید پزرس متعلق؟ پٔزِس وعدس متعلق، وعدٕ نِباونہٕ کِس بارس متعلق کٔرمٕژ رسول اکرمن صلی اللہ علیہ وسلمن۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلمو حضرت جبریل علیہ الصلوۃ والسلام وُچھ، تۄہہِ آسیو بوٗزمُت یہِ بارہا، جبریل علیہ الصلوۃ والسلام چھُ رسول اللہ صلی اللہ علیہ وسلمس فرماوان، "اقرأ"، پٔرِو حض یا رسول اللہ صلی اللہ علیہ وسلم۔ یورٕ چھِس فرماوان دہانِ مبارک نبی رحمت صلی اللہ علیہ وسلم، فرماوان چھِس، "ما انا بقارئ"، اے مےٚ پرنُک سوال کرن والیا، مےٚ چھُنہٕ پوٚرمُت، بہٕ چھُس نہٕ خاندو اندرٕ، بہٕ چھُس نہٕ پٔرمٕتیو لیکھمٕتیو اندرٕ۔ بہرحال، یہِ واقعہ چھُ ییٚلہِ دۄیہِ ترٛیٚیہِ پھِرِ حضرت جبریل علیہ الصلوۃ والسلام پرنُک مطالبہٕ چھِ کران، ترٛٮ۪نوٕیی پھِرِ چھُ دِوان جواب رسول اللہ صلی اللہ علیہ وسلم، "ما انا بقارئ، میں پڑھا لکھا نہیں ہوں۔" فرماوان، امہِ پتہٕ چھُ پننِس ذاتِ مبارکہس سۭتۍ، کٲشِر پٲٹھۍ گوٚو نالہٕ متہِ رٹان رسول اکرم صلی اللہ علیہ وسلمس حضرت جبریل علیہ الصلوۃ والسلام۔ امہِ پتہٕ چھِس چاڑ دِوان پننِس ذاتِ مبارکہس سۭتۍ۔ امہِ پتہٕ چھِس ونان، "اقرأ باسم ربک الذی خلق، خلق الانسان من علق، اقرأ وربک الاکرم، الذی علم بالقلم۔" چھُ گۄڈنِکۍ ابتدٲیی آیات، یِم زن گۄڈنِکۍ آیات وحی ہٕنٛدِس صوٗرتس اندر نٲزِل کٔرۍ یتھ اُمتس ذاتِ پاکہِ حضرت اللہ۔ رسول اللہ صلی اللہ علیہ وسلم سٕنٛزِ زندگی مبارکس اندر اوس یہِ واقعہ گۄڈنِچ لٹہِ رونما سپُدمُت۔ فرماوان، سٮ۪ٹھاہ خوف زدہ، کٲشِر پٲٹھۍ کھوٗژِتھ آو، دہشت زدہ، گھبراہٹ اوس گوٚمُت، کٲشِر پٲٹھۍ ونہوس رسول اکرم صلی اللہ علیہ وسلمس۔ ییٚلہِ آے، امہِ پتہٕ وٲتۍ حضرت خدیجۃ الکبریٰ رضی اللہ عنہا سٕنٛدِس گرس اندر۔ ییٚلہِ حضرت خدیجہ رضی اللہ عنہاہن وُچھ رسول اکرم صلی اللہ علیہ وسلم گھبراہٹ کِس حالتس اندر، پریشان وُچھکھ، اما یہِ کیٛاہ معاملہ، یہِ کیٛاہ ماجرا گوٚو نبی رحمت صلی اللہ علیہ وسلمس سۭتۍ؟ وُچھ ام المومنین، اُمتٕچ موج، یہِ کیٛاہ چھِ دِوان پننِس خاندارس تہٕ ییٚمہِ اُمت کِس پیغمبرس متعلق گوٲہی؟ یہِ چھُ سُہ دور ییٚلہِ گۄڈنِچ لٹہِ وحی گٔے نٲزِل۔ ام المومنین خدیجۃ الکبریٰ رضی اللہ عنہا، یہِ چھِ کھٮ۪وان قسم، تسلی دِوان ییٚمہِ اُمت کِس پیغمبر صلی اللہ علیہ وسلم ہس۔ میانیو ماجو، ہمشیرو، امہِ تل چھِ اسہِ نصیحت۔ فرماوان چھِس، فواللہ، مےٚ حض چھُ رۄبہٕ سُنٛد قسم، مےٚ چھُ رۄبہٕ سُنٛد قسم۔ حالانکہ وُنہِ چھَنہٕ قسمس متعلق کانٛہہ نصیحت کٔرمٕژ نہ رب العالمینن تہٕ نہ محمد رسول اللہ۔ پتہٕ وٕچھِو پنٕنۍ قسم، ییٚلہِ زانٛہہ کٲلۍ قسم ہاونٕچ ضروٗرت پیٚیو، مسلمانو، تاکید چھُو، ییٚلہِ قسم ہٲیِو، گۄڈٕ وٕچھزیو بہٕ چھُسا پٔزۍ یور، یِنہٕ اَپزِس پٮ۪ٹھ قسم ہایکھ۔ مےٚ گژھِ معاف کرُن، ییٚتہِ چھُ اکثر قسمن ہٕنٛز قطار سُے لاگان یُس کلامس اندر اَپزیور آسہِ۔ ییٚلہِ پزرس پٮ۪ٹھ ٲسِو، مبنی بر حق ٲسِو، پتہٕ پیٚیو قسم ہاونٕچ ضروٗرت۔ قسم ہٲوزِ واللہ، باللہ، رۄب سُنٛد قسم ہٲوزِ، یِنہٕ رۄبس بغٲر بیٚیہِ کٲنٛسہِ ہُنٛد قسم ہایکھ۔ یہِ چھے نصیحت کٔرمٕژ محمد رسول اللہ۔ حضرت خدیجہ رضی اللہ عنہا فرماوان، فواللہ لا یخزیک اللہ ابدا۔ مےٚ حض چھُ رۄب سُنٛد قسم، ژےٚ نہ حض کری نہٕ ضایع ذاتِ پاکہِ حضرت اللہ، ژےٚ نہ حض کری نہٕ رسوا کٲشِر پٲٹھۍ ذاتِ پاکہِ حضرت اللہ۔ کیازِ کری نہٕ ضایع؟ وٕچھ کٕم اوصاف۔ فرماوان چھِس، واللہ انک لتصل الرحم۔ مےٚ حض چھُ رۄب سُنٛد قسم، ژٕ حض چھُکھ صلہ رحمی کرن وول۔ تُہۍ حض چھِو رشتہٕ دارن واتن وٲلۍ۔ تُہۍ چھِو پننِس رشتس خیال تھاون وٲلۍ یا رسول اللہ۔ تُہۍ چھِو صلہ رحمی ہُنٛد کردار ہاوان۔ دوٚیِم چیٖز چھِس فرماوان، وتصدق الحدیث۔ تُہۍ حض چھِو پٔزیٲرۍ یا رسول اللہ صلی اللہ علیہ۔ تُہۍ چھِو پٔزیٲرۍ، بلکہِ پزرٕکۍ علم بردار۔ لا یخزیک اللہ ابدا۔ ژےٚ نہ حض کری نہٕ ہرگز ضایع ذاتِ پاکہِ حضرت اللہ۔ نبیس متعلق، رسولس متعلق علیہ الصلوۃ والسلام پننہِ گرٕ واجنہِ ہٕنٛز گوٲہی۔ اسہِ کیٛاہ فرمووُکھ؟ فرمووُکھ، خیرکم وانا خیرکم لأہلہ۔ مسلمانو، میانیو اُمتیو، تۄہہِ منٛز گوٚو بہتریٖن سُہ کُس؟ یُس پننٮ۪ن یارن سۭتۍ آسہِ رُت۔ تی یا؟ یارن سۭتۍ موج مستی، یار دِنی گوٲہی، دپنی، نہ حض تیوٗت حلیٖم، نہ حض سۄ شرافت، نہ حض أمِس چھُ سُہ رُت کریکٹر تہٕ سُہ بِہیویر، اتھ پٮ۪ٹھ وسیا نکھٕ؟ یارن ہٕنٛز گوٲہی چلی۔ ہاں، أسۍ گژھو یارن سۭتۍ، دوستن سۭتۍ، ہمساین سۭتۍ، رشتہٕ دارن سۭتۍ، زندگی ہٕنٛدِس ہر أکِس معاملس اندر پننٮ۪ن احبابن، اقاربن سۭتۍ رٕتۍ آسٕنۍ، رٕتۍ معاملات ورتاون وٲلۍ آسٕنۍ، صلہ رحمی کرن وٲلۍ آسٕنۍ۔ مگر فرمووُکھ، ییٚلہِ کٲنٛسہِ نفرس متعلق أمۍ سٕنٛدِ کردارٕچ ضمانت رٹٕنۍ آسیو، سۄ پرٛژھزیو أمۍ سٕنٛز خاندارنہِ۔ یِہوٚے خاندارِنۍ وَنہِ یہِ چھا پٔزیور کِنہٕ یہِ چھُ اَپزیور۔ یِہوٚے خاندارِنۍ وَنہِ یہِ چھا شریف النفس کِنہٕ یہِ چھُ خراب رذیل انسان۔ یِہوٚے خاندارِنۍ وَنہِ یہِ چھا حلیم الفطرت کِنہٕ یہِ چھُ، اللہ تعالیٰ بچٲیِن، جٲہِل صفت انسان۔ خاندارِنۍ چھِ دِوان گوٲہی، وتصدق الحدیث، ژٕ حض چھُکھ پزرُک علم بردار، وتحمل الکل، ژٕ حض چھُکھ لوٗکن بوج تُلن والٮ۪ن ہُنٛد بوج تُلان، یا رسول اللہ۔ یِمو نہٕ ایٖمانٕے اوٚنمُت، یِمن نہٕ پَیی اسلام، تِمن وٕچھن وتہِ پکان پکان بور گوٚبیومُت، دپان چھُکھ، ؤلِو یورٕ دارِ نبوت چہِ شانِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھِس فرماوان، وتکسب المعدوم، یِمن نہٕ کِہیٖنۍ پانس نِش موجود، تِمن چھُ کمٲیِتھ زیٖنِتھ دِوان محمد رسول اللہ۔ ونن وٲلۍ ووٚنُے، دوٚپنُے، یَس نہٕ کینٛہہ اوس نٲلۍ آسان، تس ولان تن ژوٗرِ پٲٹھۍ۔ یہِ چھُ رسول اکرم صلی اللہ علیہ۔ آز چھُکھ ژٕ نوٗنہٕ لِفاف کٲنٛسہِ دِوان، پتہٕ چھِ ہن میٖڈیاہس کھالان۔ آز چھُکھ ژٕ کٲنٛسہِ رۄپیہِ 100ٕچ کمل دِوان، پتہٕ چھِ ہن میٖڈیاہس پٮ۪ٹھ رُسوا کران۔ آز چھُکھ ژٕ کٲنٛسہِ رۄپیہِ 1000ُک سۄچھ کران، پتہٕ چھِ یَس پننِس جماعتس اندر یہِ فوٹو تُلان تہٕ پتہٕ چھُکھ میٖڈیاہس پٮ۪ٹھ نصب۔ یَس نہٕ کینٛہہ اوس نٲلۍ آسان، تس ولان تن ژوٗرِ پٲٹھۍ۔ زانٛہہ نہٕ غٲرس نِش چھُ باوان رحمتن للعالمین صلی اللہ علیہ۔ پزرٕچ گوٲہی پننہِ گرٕ واجنہِ نِش۔ اور اکھ مشہوٗر واقعہ۔ یہِ واقعہ چھُ، یہِ چھُ صحیح بخاریَس اندر اکھ طویل حدیث مبارک۔ یِمو بزرگو نوجوانو پوٚرمُت آسہِ، تِہنٛدِ خٲطرٕ چھُ میون یہِ اشارٕ کٲفی۔ بادشاہ روم تہٕ بیٚیہِ ابو سفیانس درمیان چھُ یہِ اکھ بوٚڑ مکالمہٕ۔ چھِنہ ونان، الحق ما شہدت بہ الاعداء۔ حق گوٚو سُہ، ییٚمہِ حقٕچ ضمانت تہٕ گوٲہی غٲر دِن، یہِ گوٚو حق۔ ییٚمہِ دۄہن بادشاہ رومس تہٕ بیٚیہِ ابو سفیانس درمیان یہِ مکالمہٕ گژھان چھُ، امہِ دۄہ چھُنہٕ آسان ابو سفیانن ایمان اوٚنمُت کینٛہہ۔ یہِ چھُ آسان امہِ دۄہ جٲنی دشمن بٔنِتھ محمد رسول اللہ۔ یہِ چھُ آسان رسول اکرم صلی اللہ علیہ وسلمس امہِ دۄہ جٲنی دشمن۔ ابو سفیانس سۭتۍ چھُ آسان امہِ ساتہٕ کفرُک تہٕ اسلامُک جنگ نبی رحمتس صلی اللہ علیہ وسلمس۔ رومُک بادشاہ، بادشاہ روم چھُ پرژھان حضرت ابو سفیانس، دپان چھُس، یُس تۄہہِ پیغمبر چھُو صلی اللہ علیہ وسلم، ییٚمۍ زن مکہ مکرمہس اندر چھُ کوٚرمُت نبوتُک دعویٰ، یُس مدعی رسالت چھُ، سُہ کمہِ کمہِ چیٖزُک چھُو تۄہہِ حُکم کران؟ یہِ چھُ طویل حدیث حض، اتھ لگن زٕ ژور خطبہ اگر یہِ بوزناوو، مگر یِم چھِ مےٚ کینٛہہ نۄقطہٕ امہِ منٛز کٔرمٕتۍ۔ اگر أسۍ پرٛژھو آز، بہٕ وَنہٕ اہل الحدیثن، اہل الحدیثو، اگر حض أمِس اہل حدیثس متعلق ضمانت پرٛژھو أمۍ سٕنٛدِس ہمسایس، یہِ کیٛاہ وَنہِ؟ دَپان، مسجد حض امام، مگر ہمساے کانپنومُت۔ دَپان، جمعہ پرنہِ حض گژھان 1 بجہِ، 1:30، 1:30 بجہِ، 12 بجہِ، 11 بجہِ حض مسجد واتان، مگر مول موج حض لرزومُت۔ نہ حض، سُہ کیُتھ لفظُک پٔزیور۔ وٕچھ کیٛاہ چھِ غٲرن ہٕنٛز ضمانت رسول اکرم صلی اللہ علیہ وسلمس متعلق۔ فرماوان چھِس، کمہِ کمہِ چیٖزُک چھُو تۄہہِ حُکم کران رسول اکرم صلی اللہ علیہ وسلم؟ واریاہ سوال چھُ أمِس یہِ پرٛژھان، مگر یہِ چھُس ونان، دپان چھُس، تۄہہِ کٕمن چیٖزن ہُنٛد حُکم چھُو دِوان محمد رسول اللہ صلی اللہ علیہ وسلم؟ ابو سفیان، امہِ دۄہ چھُنہٕ ایمان اوٚنمُت کینٛہہ۔ أمۍ اوٚن امہِ پتہٕ واریاہے کٲلۍ ایمان۔ ابو سفیان چھُس ونان، فرمان چھُس، فرمانس، یقول، تِم چھِ فرماوان، اعبد اللہ وحدہ۔ تِم چھِ فرماوان، عبادت کٔرِو وحدہ لا شریک رب العالمینس۔ لات، منات، عزیٰ، ہبل، ود، نصر، یِم تۄہہِ مکس منٛز خانہ کعبس منٛز 360 پۄتٕلۍ چھِو تھٲومٕتۍ، تِم دِنیو نہٕ کانٛہہ چیٖز۔ یِم ہیٚکنو نہٕ کُنہِ رنٛگہٕ سۄچھ کٔرِتھ۔ یِمن تام چھنہٕ یٲری، یِمن تام چھنہٕ اولادٕچ نعمت، یِمن نِش چھُنہٕ روٗد، یِمن نِش چھُنہٕ رِزق، یِمن نِش چھنہٕ عافیت۔ اعبدوا اللہ وحدہ، عبادت کٔرِو وحدہ لا شریک رب العالمینس۔ ونن وول چھُ ابو سفیان، از پرہوس رضی اللہ تعالیٰ، مگر امہِ دۄہ نہٕ ایمان اوٚنمُت۔ ابو سفیان دپان، بہٕ اَنہٕ یِمو منٛز ژٲرِتھ، یِم ٲسۍ بادشاہ رومس نِش وفد ووتمُت اوس، دوٚپُکھ، ہے، تۄہہِ منٛز کُس چھُ سُہ یُس زن رشتہٕ دار چھُ تٔمِس شخصس، ییٚمۍ زن از دعوایہِ نبوت چھُ کوٚرمُت؟ دپان، بہٕ آوُس برونٛہہ کُن، مےٚ دوٚپمکھ، ہے، بہٕ چھُس تٔمِس رشتہٕ دار، بہٕ چھُس تٔمِس رشتہٕ دار۔ دپان، مےٚ دوٚپُکھ، بیٚہہ سا ژٕ برونٛہہ کن، یُس ژےٚ باقٕے طبقہٕ جماعت چھے، تِم تھاوو ژےٚ پٔتۍ کِنۍ لٲگِتھ۔ یُس ترجمان اوس بادشاہ رومس، دوٚپنس، یِمن پٔتۍ کِنۍ بیہن والٮ۪ن ون، اگر ییٚمۍ شخصن کانٛہہ چیٖز اپُز ووٚن، تُہۍ کٔرۍزیو تمیُک تصدیٖق۔ یہِ ما ونہِ مےٚ اپُز، مےٚ چھنہٕ پَیی۔ تُہۍ ؤنۍزیو برملا، ہے، یہِ ہسا چھُ یہِ اپُز ونان۔ ابو سفیان ونان، دپان، بہٕ ما ونہٕ ہا غلط۔ تُہۍ پٔرۍزیو یہِ حدیث مبارک، واللہ العظیم۔ دپان، بہٕ ما ونہٕ ہا غلط، مگر مےٚ دوٚپ، یِم کرن میون اپُز نوٚن، دپنس، ہے، یہِ چھُے ونان ابو سفیان اپُز۔ الحق ما شہدت بہ الاعداء۔ دپان، مےٚ ووٚن تمہِ کِنۍ پوٚزُے یوت، مےٚ دوٚپُس، گۄڈٕنیُک حُکُم حض کران، دپان، اللہ تعالیٰ ہس کٔرِو عبادت وحدہ لا شریک زٲنِتھ۔ پیٖر، بُزرگ، پیغمبر، یِم دِنیو نہٕ کینٛہہ۔ ؤلین ہٕنٛزن قبرن پٮ۪ٹھ، اتہِ چھُنہٕ لاران کینٛہہ۔ ییٚتہِ چھُ مولویا پیٖرِ پٮ۪ٹھ کھوٚتمُت، سُہ چھُ دپان، ہے، بہٕ کسس ہیرِ پٮ۪ٹھ بۄن تام نٹ۔ ہتا کس کسکھ نٹ؟ اتھ پٮ۪ٹھ نَے چھُنہٕ اُمتس منٛز اختلافٕے۔ ییٚلہِ نہٕ پیغمبر کُنہِ رنگہٕ سۄچھ ہیٚکہِ کٔرِتھ اُمتس خٲر و شر کِس معاملس اندر، ولی تہٕ بُزرگ، یِمے چھِ محتاج رۄب سٕنٛدِس دربارس اندر۔ ؤلین ہٕنٛزن قبرن پٮ۪ٹھ، یہِ چھُنہٕ مُسلمانن ہُنٛد اعتقاد، یہِ چھُنہٕ صحابن ہُنٛد عقیدٕ۔ مےٚ چھُ ہر لمحہ ووٚنمُت، سون اعتقاد گژھِ رلُن تتھ عقیدس سۭتۍ، ییٚمہِ عقیدُک اوس حضرت ابا بکر صدیق رضی اللہ تعالیٰ۔ سون اعتقاد گژھِ رلُن تتھ عقیدس سۭتۍ، ییٚمہِ عقیدُک اوس حضرت عبدالرحمن ابن عوف رضی اللہ تعالیٰ۔ تیٚلہِ تھٲیزیو اُمید، اَسہِ دی جنت رب العالمین۔ اگر سون اعتقاد تہٕ تتھ عقیدس کھلواڑ اختلاف اوس، مُسلمانو، تیٚلہِ پزِ اَسہِ پنُن عقیدٕ درست کرُن۔ نٹ کٔمِس کسو؟ کٔمِس کسو نٹ؟ دپان چھِس، اللہ تعالیٰ ہس کٔرِو عبادت وحدہ لا شریک زٲنِتھ، ولا تشرکوا بہ شیئا۔ یہِ حض چھُ کران پننٮ۪ن مانن والٮ۪ن، مومنن، مُسلمانن، عام عوامس نصیحت، دپان چھُکھ، تس مہٕ کٔرِو شرکوت کُنہِ معاملس اندر، نہ الوہیتس، نہ ربوبیتس، نہ اسماء و صفاتن اندر۔ یہِ چھُ گۄڈنِک چیٖزُک حُکم کران محمد رسول اللہ۔ دوٚیِم چیٖز فرماوان چھِس، تِم چھِ فرماوان، واترکوا ما یقول آباؤکم۔ یہِ تُہنٛدۍ آباء و اجداد شرک و بدعتس متعلق تۄہہِ فرمٲیِتھ گٔمٕتۍ چھِو، تَمِکۍ مہٕ روٗزِو مُقلد کینٛہہ۔ تَمِکۍ مہٕ روٗزِو مُقلد کینٛہہ۔ مسا کر تقلید آبٲیی مسا وَن، بہٕ مانَے تی مےٚ ووٚنمَے مٲلۍ مٲجی۔ مسا کر تقلید آبٲیی مسا وَن، بہٕ مانَے تی مےٚ ووٚنمَے مٲلۍ مٲجی۔ تہٕ رَٹھ حُکمِ خدا، حُکمِ پیمبر، بُزرگو بس یِمَے زٕے حُکم پٲلی۔ تِم چھِ وَنان پننٮ۪ن بُزرگن، جد و اجدادن ہٕنٛدِس ترٛٲمٕتِس شرکس بدعتس، اتھ مہٕ روٗزِو تابعدار کینٛہہ، یہِ ترٛٲیِو۔ پننٮ۪ن بُزرگن ہُنٛد کوٚرمُت شرک، اتھ مہٕ بٔرِو گۄڈ۔ یہِ چھُ نصیحت کران پننٮ۪ن مانن والٮ۪ن محمد رسول اللہ۔ ترٛیٚیِم چیٖز فرماوان، وَیَأْمُرْنَ بِالصَّلَاةِ۔ تِم حض کران پننٮ۪ن مانن والٮ۪ن حُکم، نصیحت، دپان چھِکھ، نماز پٔرِو، نماز پرن وٲلۍ بٔنِو۔ یہِ چھُ بوزان بادشاہ روم، بوزناوان چھُس حضرت ابو سفیان رضی اللہ تعالیٰ۔ تِم حض کران نماز پرنُک حُکم۔ دوٚیِم چیٖز، والصدق، تِم حض کران پوٚز وننُک حُکم۔ تِم کران پوٚز وننُک حُکم۔ والعفاف والصلة، تِم حض چھِ کران صلہ رحمی کرنُک حُکم، پننٮ۪ن قرابت دارن، رشتہٕ دارن، ہمساین، یارن، دوستن سۭتۍ رٕتۍ معاملات ورتاونُک حُکم۔ بوزان چھُ بادشاہ روم، ییٚلہِ یِم سارے نصیحت بوزٕ بادشاہ رومن، دوٚپنس، یہِ کینٛژھا ژٕ ونان چھُکھ، اگر یہِ برحق چھُ تٔمِس صاحبس متعلق، ییٚمِس ناو چھُ محمد صلی اللہ علیہ، عنقریب کرِ سُہ میٲنِس تختس، عنقریب بنہِ سُہ میٲنِس تختس مٲلِک۔ کتھ پٮ۪ٹھ؟ الحق ما شہدت بہ الاعداء۔ پزرٕ کٮ۪ن بُنیادن پٮ۪ٹھ، پزر باونس پٮ۪ٹھ۔ پوٚز ونُن، مےٚ کرے پٔتمہِ جمعہ حدیث مبارکٕکۍ الفاظ کوٹ، توٚتُے ووتُس بہٕ۔ فرمووُکھ، اضمنوا، میانیو اُمتیو، مےٚ دِیِو شٮ۪ن چیٖزن متعلق ضمانت، اضمن لہ الجنہ۔ جنتٕچ ضمانت دِیو محمد رسول اللہ۔ پٔکِو برونٛہہ برونٛہہ، صف کٔرِو درست، تاکہِ پٔتمٮ۪ن یِنہٕ والٮ۪ن مُسلمانن گژھِ نہٕ پتہٕ ایٖزا تکلیف کینٛہہ۔ تِمن اندر بوٗزِو تۄہہِ، گۄڈٕنیُک چیٖز فرمایاوُکھ، اصدقوا اذا حدثتم۔ ییٚلہِ کلام ٲسِو کران، سُہ ٲسۍزیو پوٚز کران۔ کٲنٛسہِ دارٮ۪کھ کینٛہہ معاملہٕ، دپان چھُس، پگاہ حض دِمے جمعہ دۄہ۔ یا اکھ جمعہ گوٚو، دپان چھُس، وۄنۍ دِمے بٹوار۔ وۄنۍ نہ حض آوُے نفر، وۄنۍ دِمے ژٔنٛدٕروار، وۄنۍ چھُ آتھوار، نہٕ کینٛہہ ژٔنٛدٕروار۔ پتہٕ گوٚو بوموار، پتہٕ گوٚو نَیہِ ہفتہٕ، پتہٕ گوٚو نَیہِ رٮ۪تہٕ۔ لفظ گردٲنی، زبٲنۍ ہُنٛد اپُز، بے ایمٲنی، جعل سٲزی۔ فرمووُکھ، اصدقوا اذا حدثتم۔ ییٚلے کلام کرکھ، سُہ کٔرزِ پوٚز۔ اتھ منٛز چھِ أسۍ سٲری پھسان۔ اتہِ چھِ أسۍ سٲری پھسان۔ دوٚیِم چیٖز فرمووُکھ، واوفوا اذا وعدتم۔ ییٚلہِ وعدٕ کرکھ، سُہ وعدٕ کٔرزِ پوٗرٕ۔ ییٚلہِ وعدٕ خلاف بنکھ، یہِ چھے منافقانہٕ خصلت، یہِ چھُ اَسہِ پٔتمہِ جمعہ بوٗزمُت۔ ترٛیٚیِم چیٖز فرمووُکھ، اذا اؤتمنتم وادوا اذا اؤتمنتم۔ ییٚلہِ امانت دار آسکھ بناونہٕ یِوان، ییٚلہِ امانت آسہِ حوالہٕ کرنہٕ یِوان، تتھ امانتس ٲسۍ زِ ادائی کران، یِنہٕ خیانت کرکھ۔ یِنہٕ خیانت کرکھ امانتس۔ یہِ چھے ترٛیٚیِم چیٖز، یہِ چھے ترٛیٚیِم کتھ۔ ژوٗرِم فرموہی، واحفظوا فروجکم۔ پننٮ۪ن شرمہِ ہٕنٛزن جاین کٔرِو حفاظت۔ پننٮ۪ن شرمگاہن کٔرِو حفاظت۔ اکھ بیٛاکھ روایت فرمووُکھ، اگر تُہۍ مےٚ ضمانت دِیِو دۄن چیٖزن کنٹرولس اندر تھاونٕچ، ما بین لحییہ وما بین رجلیہ اضمن لہ الجنہ۔ اگر تُہۍ مےٚ ضمانت دِیِو یہِ کینٛژھا دۄن وُٹھن درمیان، سۄ گٔے زبان۔ اگر ژٕ مےٚ ضمانت دِکھ میانہِ اُمتیا، پنٕنۍ زبان کنٹرولس اندر تھاونٕچ، اَمہِ کہِ حفاظتٕچ دی ہم ضمانت۔ وبین رجلیہ، بیٚیہِ دۄن رانن درمیان، سُہ گوٚو أکِس انسان سُنٛد شرمگاہ۔ اگر یِمن دۄن چیٖزن حفاظتٕچ، کنٹرولٕچ ضمانت دِکھ، اضمن لہ الجنہ، جنتٕچ ضمانت چھُے دِوان محمد رسول اللہ۔ فرمووُکھ، واحفظوا فروجکم، پننٮ۪ن شرمن ہٕنٛزن جاین کٔرۍزیو حفاظت۔ امِچ حفاظت چھِ اسلامن ؤنمٕژ۔ فرمووُکھ، یا معشر الشباب، صحیح مسلم کتاب النکاح، اے میانیو امت کیو نوجوانو، من استطاع منکم الباءة فلیتزوج۔ ییٚمِس تۄہہِ منٛز اللہ تعالیٰ ہن طاقت، استطاعت دیُتمُت، جسمٲنی طاقت، مہرُک طاقت، ولیمہُک طاقت، فلیتزوج، سُہ کٔرِو نکاح، سُہ کٔرِو خاندر، فإنه أغض للبصر وأحصن للفرج۔ امہِ نکاح کرنہٕ سۭتۍ گژھیو چشمن جُکاو عطا، شرمگاہن کریو حفاظت امہِ نکاح بدولت ذاتِ پاک حضرت اللہ۔ فرمووُکھ، مےٚ دِیِو پننٮ۪ن شرمگاہن حفاظتٕچ ضمانت۔ پوٗنٛژِم چیٖز فرمووُکھ، وغضوا ابصارکم، پننٮ۪ن چشمن کٔرِو جُکاو عطا۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر بیان پننٮ۪ن صحابن، فرمونکھ، میانیو یارو، ایاکم والجلوس فی الطرقات، تُہۍ چھسو بہٕ منع کران، اعتراض کران، یِنہٕ وتن پٮ۪ٹھ بِہِو۔ وتن پٮ۪ٹھ بیہنس کٔرِو پرہیز، منع چھُو کران محمد رسول اللہ۔ فرماوان دپان، ییٚلہِ یہِ حُکم بوزنو رسول اکرمن صلی اللہ علیہ وسلمن، یہِ چھُ مواقعن اندر زن تہِ باسان نمایاں موقعہٕ۔ ییٚلہِ زن صحابو کوٚر یورٕ واپس عرضن جواب، دوٚپُکھ، اسہِ نہ حض چلی نہٕ امہِ بغٲر یا رسول اللہ، أسۍ حض چھِ وتن پٮ۪ٹھ بیہان، اسہِ چھُنہ گامہٕ آیہِ یہِ عادت، کِہیٖنۍ نہٕ کار تہٕ نیرو سڑکہِ کُن۔ گرِ نہٕ کِہیٖنۍ کٲم، نیرو وتن پٮ۪ٹھ، وانہٕ پِنجن پٮ۪ٹھ بیہنہِ۔ حالانکہ فتنہٕ کٮ۪ن دورن متعلق چھُ حدیث مبارک، فرمووُکھ، یوٗت نہٕ تیوٗت ٲسۍزیو پننٮ۪ن گرن اندر روزان۔ ییٚلہِ فتنن ہُنٛد ظہوٗر آسہِ، پنٕنۍ ذات ٲسۍزیو زیادٕ گرس منٛز رُکاوان، فضوٗل چکرو نِش منع، کیازِ ایٖمانس چھُ نۄقصان۔ سُہ چھُ تۄہہِ وٕچھان از، ایٖمانس چھُ نۄقصان، سُہ چھِ أسۍ سٲری مُشاہدٕ کران۔ فرماوان یِمو صحابو کوٚر عرض، دوٚپُکھ، أسۍ حض چھِ وتہِ پٮ۪ٹھ بِہِتھ، أسۍ چھِ اکھ أکِس سۭتۍ باہمی خیالاتن ہُنٛد اظہار کران، پانہٕ ؤنۍ کتھا باتھا کران، اکھ أکِس خٲرا خبرا دلیلا دربارا پرژھان۔ فرمووُکھ، میانیو یارو، ییٚلہِ نہٕ تۄہہِ وتہِ پٮ۪ٹھ بیہنس چارے چھُو، فَأْتُوا الطَّرِيقَ حَقَّهَا، تیٚلہِ وٲلۍزیو وتہِ ہُنٛد حق نکھٕ۔ وتہِ تہِ چھِ حض حق؟ وما حق الطريق يا رسول الله صلی اللہ علیہ وسلم؟ اسہِ ؤنۍ تو حض وتہِ کم حق؟ گۄڈٕنیُک حق بوزنوہکھ، فرموہکھ رد السلام۔ ییٚلہِ ژٕ وتہِ پٮ۪ٹھ بیہکھ، ژےٚ چھُے نہٕ وتہِ پٮ۪ٹھ بیہنس چارے۔ کٲنٛسہِ چھُکھ پرٛاران، کٲنٛسہِ چھُکھ انتظار کران، یا کانٛہہ عملہِ مجبوٗر کٲم چھِ، وتہِ پٮ۪ٹھ بیہنس چھُنہٕ چارے۔ فرموہی رد السلام۔ وتہِ پٮ۪ٹھ یی کانٛہہ، سُہ کری سلام، کیازِ یُس پکہِ تٔمِس چھُ حق سُہ کرِ رُکمٕتِس بیہن وٲلِس سلام۔ یہِ چھُ سلامہِ ہُنٛد آداب۔ یِم زیادٕ آسن تِمن کرن کم سلام۔ یُس سوار آسہِ سُہ کرِ پیدلس سلام۔ نیٚچوٗ کرِ مٲلِس یورے سلام، نیٚچوٗ کرِ ماجہِ یورے سلام، لۄکُٹ کرِ بٔڑِس بُزرگس یورے سلام۔ نفر 10 چھِ کمرس اندر بِہِتھ، اورٕ آو بُزرگ، یِم چھِ أمِس یورے کران السلام علیکم۔ نہ، ادب چھُ یہِ، بُزرگ کرِ یِمن بِہمٕتٮ۪ن 10 نفرن اورے سلام، مگر سلام تہِ کرٮ۪کھ السلام علیکم ورحمۃ اللہ، نتہٕ ونٮ۪کھ السلام علیکم حٲضران جماعت۔ دپٮ۪کھ السلام علیکم حٲضران جماعت۔ یہِ چھُ کٲشرٮ۪و رلٲومٕژ اتھ پنٕنۍ ہن پانے۔ سلامہِ ہُنٛد چھُ اسہِ ادب تہٕ طریٖقہٕ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فرموہی رد السلام، اگر نہٕ وتہِ پٮ۪ٹھ بیہنس چارے چھُے، پتہٕ کیٛاہ کرکھ وتہِ پٮ۪ٹھ بِہِتھ؟ لُکہٕ ہٕنٛزن کورٮ۪ن وٕچھ زِ دولہٕ۔ اورٕ آسہِ کٲنٛسہِ ہٕنٛز بیٚنہِ پکان، کٲنٛسہِ ہٕنٛز موج پکان، کٲنٛسہِ ہٕنٛز خاندارِنۍ پکان، أمِس پِلنٲوزِ کتھ، دِیا؟ رد السلام، سلام کری کتھ، تٔمِس دِژ جواب۔ وغض البصر، پننہِ چشمہٕ تھٲوزِ بۄن کُن، یہِ نہٕ دولہٕ لاگٮ۪کھ لُکہٕ ہٕنٛزن ماجن کورٮ۪ن ہمشیرن وٕچھُن۔ یہِ چھُے وتہِ ہُنٛد حق۔ رسول اللہ صلی اللہ علیہ وسلم فرموو یِمن شٮ۪ن چیٖزن منٛز، وغضوا ابصارکم، پننٮ۪ن چشمن دِیِو جُکاو۔ ٲخری چیٖز، وکفوا ایدیکم، پنٕنۍ اتھٕ رُکٲیِو غلط کرنہٕ نِش، ظُلم کرنہٕ نِش، زیادتی کرنہٕ نِش، بیٚیِس انسانس ایذا تکلیف رسٲنی ہٕنٛزو کامیو نِش۔ اضمن لہ الجنہ، ییٚلہِ یِمن شٮ۪ن چیٖزن متعلق مےٚ تۄہہِ ضمانت دِیِو، جنتٕچ ضمانت چھُو دِوان محمد رسول اللہ۔ زبٲنۍ ہُنٛد پزر، زبٲنۍ ہٕنٛدِس پزرس متعلق رسول اکرمن صلی اللہ علیہ وسلم ہن فرمو، مذاق چھُنا، اسلامس اندر چھُ ہنسی مذاقس اجازت۔ اکہِ دۄہ آیہِ بٕڑٕ موجا اکھ، أمۍ ووٚن نبی رحمت صلی اللہ علیہ وسلم، دوٚپنس، بہٕ گژھٕ حض جنتس؟ فرموہس، کٕہٕنۍ بٕڑٕ گژھِ نہٕ جنتس۔ تہِ گوٚو مُراد، ژٕ بُزرگ خاتوٗن تہِ گژھکھ نہٕ جنتس۔ دپان، یہِ بٕڑٕ موج گٔے پریشان۔ دپٮ۪س، بُجہِ موجہِ، ژٕ کیازِ گٔیکھ پریشان؟ ییٚلہِ انسان جنتس اژِ، سُہ آسہِ نہٕ بُڑٕ یا بچہِ، بلکہِ سُہ آسہِ جوان۔ یہِ اوس مذاق، مگر بیٚیہِ طرفہٕ اوس یہِ حقیقتس پٮ۪ٹھ مبنی۔ یہِ اوس حقیقتس پٮ۪ٹھ مبنی۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر منع یتھ اُمتس۔ أسۍ چھِنہٕ حض وٕچھان ہنسی مذاق؟ وٕنکٮ۪ن چھُ چوٗنٛکہِ اَمہِ دور، کیازِ کٔشیٖر چھُ سٲرسٕے ڈپریشن۔ وۄنۍ چھِ یِم یوٗٹیوٗبر وغٲرٕ، یِم انٹرٹینر، یِم چھِ وۄنۍ تِم کنٹینٹ بناوان، ییٚمہِ سۭتۍ زن کٲشِرۍ اَسن، یِمن ژلہِ یہِ ڈپریشن۔ یہِ ڈپریشن کمیُک چھُ؟ یہِ چھُ بد اخلٲقی ہُنٛد ڈپریشن، یہِ چھُ سوٗد خوری ہُنٛد ڈپریشن، یہِ چھُ زِنا بالجبرُک ڈپریشن، یہِ چھُ حدوٗد اللہ پامال کرنُک ڈپریشن۔ ییٚلہِ نہٕ ذِکِر کرٕے، یتھ دِلس چھُ قرار ذِکرِ سۭتۍ، ییٚلہِ نہٕ اتھ ذِکرٕے وٲژ، ییٚلہِ نہٕ اتھ غذہٕے ووت، اتہِ ولہِ ڈپریشن نال، اتہِ ولہِ رنج و غم نال، اتہِ ولن پریشٲنی، مصٲیب، مشکلات نال۔ وۄنۍ کیٛاہ چھُ؟ وۄنۍ چھُ یِوان ڈرامہ بناونہٕ۔ اتھ منٛز چھُ پٔزِس اپُز، اپزِس پوٚز یِوان کرنہٕ۔ مٔہنِوِس بناوان زنان، زنانہِ بناوان مٔہنیوٗ، أمِس لڑکس لاگان کورِ ہُنٛد لباس۔ یہِ چھُ میٖڈیا کہِ ذٔریعہٕ تِمن تمام میانٮ۪ن باین، یہِ چھُ ناو ہٮ۪تھ کٲنٛسہِ ٹارگیٹ۔ یہِ چھُ اصلاحی پیغام سٲرسٕے اُمتس۔ تٔمِس نوجوانس کٔر لعنت رسول اکرمن صلی اللہ علیہ وسلمن، تٔمِس مردس کٔر لعنت رسول اکرمن صلی اللہ علیہ وسلمن، یُس زن زنہِ ہُنٛد رخت اختیار کرِ۔ میانیو ماجو بیٚنیو، تۄہہِ تہِ بوٗزِو، تٔمِس زنانہِ کٔرٕکھ لعنت، یۄس زن مرد سٕنٛز ہِش مشابہت اختیار کرِ۔ وۄنۍ چھِ انٹرٹینمنٹ ویڈیوز یِوان، ییٚتہِ چھُ انٹرٹینمنٹ پرموٹ یِوان کرنہٕ، یِمن چیٖزن چھُ باقٲعدٕ اکھ تھوٚد مقام یِوان پرووایڈ کرنہٕ۔ وٕچھ کیٛاہ فرمو رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، مذاقس اندر تہِ نہٕ اپُز ونُن۔ ژےٚ آسی مقصد بہٕ اسناون بیٛاکھ، أمۍ سُنٛد غم کرٕ بہٕ ہلکہٕ۔ ٹھیٖک چھُ مقصد، مقصد چھُ ٹھیٖک، مگر اتھ مذاقس اندر تہِ ؤنۍ زِ نہٕ اپُز۔ اتھ چھنہٕ معاملاتن، تجارتی لین دینس اندر اپُز وننٕچ کتھے۔ میانیو بزرگو، اتہِ نہ چھنہٕ مذاقس منٛز تہِ اپُز وننس گُنجٲیش۔ ژٕ چھُکھا رشتہٕ کِس بارس منٛز کٲنٛسہِ سۭتۍ دھوکہٕ کٔرِتھ اپُز ونان؟ ژٕ چھُکھا تجارت کِس بارس منٛز، معاملاتن منٛز، لین دینس منٛز کٲنٛسہِ سۭتۍ اپُز کران؟ ژٕ چھُکھا دینی بُنیادن پٮ۪ٹھ کٲنٛسہِ سۭتۍ معاملاتن، لین دینس اندر اپُز کران؟ فرمووُکھ، "ویل للذی یحدث بالحدیث لیضحک بہ القوم فیکذب۔" ویل للذی۔ فرمووُکھ، تٔمِس انسان سٕنٛز خٲطرٕ چھُ وٲل، تٔمِس شخصس خٲطرٕ چھِ ہلاکت، یُس زن لوٗکن کانٛہہ سۄ کتھ ونہِ یتھ پٮ۪ٹھ تِم اسن، مگر یہِ آسہِ اپُز۔ اپُز کہانین پٮ۪ٹھ، اپُز قصن پٮ۪ٹھ اسنایی لوٗکن، أمِس آسہِ مقصد لوٗکھ اسن، یِم مارن ٹھٹھالہٕ۔ گپ شپ چھِنہ ونان أسۍ، گپ شپ لگاوو أسۍ، مگر یہِ گژھِ آسُن مبنی بر حق۔ اتھ گپ شپس منٛز تہِ گژھِ نہٕ اپُز آسُن۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو، "ویل لہ، ویل لہ۔" تٔمِس انسانس خٲطرٕ وٲل، تبٲہی، ہلاکت، خسران، ناکٲمی، نامرادی۔ ییٚمۍ انسانن اپُز، یہِ حظ یہِ اپُز ووٚن، اپُز قصہٕ کہانی بیان کٔرِتھ لوٗکن ہُنٛد اسُن اوسُس مقصد۔ کٔرِو انٹرٹینمنٹ کِس دُنیاہس سروے، وٕچھِو اتہِ کتھ چیٖزس پٮ۪ٹھ چھِ لُکھ اسناونہٕ یِوان، اتہِ کٕمن بُنیادن پٮ۪ٹھ چھُ لُکن ہنسی مذاقُک یورٕ مواد یِوان فراہم کرنہٕ۔ مواد کیٛاہ چھُ؟ یہِ چھُ اپزِس پٮ۪ٹھ مبنی۔ أمِس شخصس کوٚر وٲل بیان محمد رسول اللہ صلی اللہ علیہ وسلم، حالانکہ ییٚمۍ شخصن اپُز ونُن ترٛوو۔ رسول اللہ صلی اللہ علیہ وسلم سُنٛد حدیث مبارک، بس ٲخری کلام آسہِ یہِ، ٲخری کلام۔ سنن ابو داؤدس اندر 48م روایت۔ اگر گنجٲیش آسہِ، برونٛہہ برونٛہہ پکو، تاکہ یِمن مسلمانن میلہِ جاے۔ اگر نہٕ ہیٚرٕ کَنہِ چھِ جاے وسیع، تکلیف دِمو نہٕ پانس کینٛہہ، تیٚلہِ کھسو ہیوٚر۔ فرمووُکھ، "انا زعیم بیت فی ربض الجنہ لمن ترک المراء وان کان محقا۔" فرماوان، بہٕ چھُس تٔمِس شخصس جنتہٕ کِس ادنیٰ درجس اندر اکہِ مکانٕچ دِوان ضمانت۔ بہٕ چھُس تٔمِس شخصس جنتہٕ کِس ادنیٰ درجس اندر، جنتہٕ کِس لۄکٹِس درجس اندر اکہِ جنتہٕ کہِ مکانٕچ دِوان ضمانت۔ کٔمِس شخصس؟ فرمووُکھ، "ترک المرء وان کان محقا"، یُس شخص حقس پٮ۪ٹھ مبنی آسہِ، مگر امہِ باوجوٗد کرِ نہٕ یہِ لڑٲے تہٕ جھگڑٕ۔ دپان، نہ حظ مولوی صٲب، بہٕ چھُس حقس پٮ۪ٹھ، بہٕ کیازِ ترٛاوٕ؟ نہ حظ، بہٕ کیازِ مانہٕ؟ نہ حظ، مرُن پیٚیتن۔ فرمووُکھ، اگرے ژٕ حقس پٮ۪ٹھ چھُکھ، باوجوٗد حقس پٮ۪ٹھ روزنہٕ پتہٕ ترٛووُتھ ژےٚ لڑٲے جھگڑٕ، جنگ جدل، فتنہٕ فساد، جنتہٕ کِس ادنیٰ درجس منٛز چھُے اکہِ جنتہٕ کہِ گرٕچ ضمانت دِوان محمد رسول اللہ۔ دوٚیِم درجہٕ فرمووُکھ، "وبیت فی وسط الجنہ لمن ترک الکذب وان کان مازحا۔" تٔمِس انسانس جنتہٕ کِس دوٚیمِس درجس منٛز اکہِ جنتہٕ کہِ گرٕچ ضمانت، ییٚمۍ زن اپُز ونُن ترٛوو، اگرچہِ یہِ مذاقس اندرٕے آسہِ۔ اگرچہِ یہِ مذاقس اندرٕے آسہِ، کامیڈی شو چھُو نا وٕچھان تُہۍ، تتھ منٛز کیٛاہ چھُ آسان؟ تتھ منٛز چھُ آسان واہیات بٔرِتھ لُکن ہسناونہٕ خٲطرٕ، اپُز، بے بُنیاد قصہٕ کہانی۔ ادٕ أسۍ چھِ مزٕ تُلان۔ بیٚیہِ چھِ دپان کٲشِرۍ، دپان، مولوی صٲب، یہِ چھُ نصیحت آموز واقعہ۔ وۄنۍ چھِنہٕ اَسہِ قرآن حدیث نصیحت خٲطرٕ کٲفی گژھان۔ وۄنۍ چھِ أسۍ وٕچھان سیٖریل، وۄنۍ چھِ أسۍ وٕچھان ڈرامہ۔ اَتہِ چھِ مٲلِس تُلان، ترٛاوان چھِس وَتہِ پٮ۪ٹھ نیٚچوٗ۔ پتہٕ ہیوٚچھ کٲشِریو، یِمو ترٛٲے اولڈ ایج ہومن اندر۔ اَتہِ چھِ خاندارِنۍ ماران خاندارس۔ نصیحت کیٛاہ چھِ؟ ہیوٚچھ کٲشِریو، مٲر خاندارنہِ خاندار۔ اَتہِ چھُ ہمساے ماران ہمسایس۔ اَتہِ چھُ کرٛایم پیٹرول یِوان پرٛموٹ کرنہٕ۔ ییٚتہِ چھُ CID serial یِوان پرٛموٹ۔ توے بنے کٔشیٖر گۄنہن ہُنٛد اڈٕ۔ توے چھُ کرٛایم ہب کٔشیٖرِ اندر۔ وٕچھِو ڈیتھ ریٹ وٕنکیٚنس۔ پتہٕ تِم حٲدثات چھا یا ظلم و جبر طور لوٗکن ہٕنٛدۍ ذٔریعہٕ انسان مارنہٕ یِوان چھا؟ ڈرگ ایڈکشن وٕچھِو سیٖریل ونس پٮ۪ٹھ۔ ہر اکھ ضلعہٕ 99% چھُ وٕنکیٚنس رپورٹ۔ وٕچھِو زٕ نمبر کامہِ، ٲفیٖن، چرس، شراب رٹنہٕ کٕمن یِوان؟ چنہٕ وٲلۍ کٕم؟ چنہٕ وٲلۍ تہِ أسی، بٲگراون وٲلۍ تہِ أسی، کٕنن وٲلۍ تہِ أسی، پارو دِنہٕ وٲلۍ تہِ أسی۔ ہے، معاشرس گٔے تبٲہی تہٕ بربٲدی۔ معاشرس گٔے تبٲہی تہٕ بربٲدی۔ فرمووُکھ تٔمِس شخصس جنتہٕ کِس دوٚیمِس درجس اندر گرٕچ ضمانت، ییٚمۍ اپُز ونُن ترٛوو، اگرچہ یہِ مذاقس اندرٕے آسہِ۔ ٲخری کلام۔ فرمووُکھ، "وبیت فی الاعلی جنۃ لمن حسن خلقہ"۔ تٔمِس انسانس جنتہٕ کِس اعلیٰ درجس اندر جنتہٕ کہِ گرٕچ ضمانت، ییٚمۍ سُنٛد اخلاق رُت آسہِ، ییٚمِس حسن اخلاق آسہِ، ییٚمۍ سٕنٛدۍ معاملات رٕتۍ آسن ہمساین سۭتۍ، رشتہٕ دارن سۭتۍ، لین دینٕکۍ، برادری ہٕنٛدۍ، ہر لحاظس اندر، حقوق العبادس اندر ییٚمۍ سُنٛد اخلاق ہاوُن تہٕ باوُن لایق آسہِ، تٔمِس انسانس چھُ جنتہٕ کِس اعلیٰ درجس اندر جنتٕچ ضمانت دِوان، جنتہٕ کہِ گرٕچ ضمانت دِوان محمد رسول اللہ۔ رب العالمین دِیِن بوزنہٕ پتہٕ عملہِ ہُنٛد توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔